کیٛاہ حض تہٕ فاروق صٲب، ٹھیٖک پٲٹھی چھِو حض؟ نہ حض، تہٕ تُہۍ کوٚت درٛامٕتۍ آز صُبحٲے پگہٲے یپٲرۍ؟ کیٛاہ حض، سکوٗلا اوسوٕ نا آز گژھُن؟ نہ حض، آزے ژٔنٛدٕروار چھُ۔ تۄہے مےٚ باسان واریاہ لیٹ گوٚو، تۄہہِ اوسوٕ نا سکوٗل گژھُن حض؟ تہٕ حض غلام نبی صٲب، بہٕ کوٚت سکوٗل گژھٕ وٕنکٮ۪س؟ نہ حض، مےٚ حض ٲسٕم گۄڈٕ کٲم، مےٚ حض اوس گژھُن گۄڈٕ۔ اَتھ چھُنہ یہِ فاروق احمدُن نیٚچوٗ، مےٚ حض اوس مورِ گژھُن۔ نہ حض، أمۍ حض أنمٕژ فٔسٹ پوزِشن سکوٗلس منٛز۔ وۄنۍ حض گٔیوس أمۍ سٕے نِش۔ مےٚ حض دوٚپ توتہِ کربوس مُبارک۔ بوزوا، اَمے موٗجوٗب حض گوم لیٹ۔ وۄنۍ حض درٛاوُس ییٚکیٛاہ سکوٗلس کُن۔ وۄنۍ گژھٕ گۄڈٕ سکوٗلٕے واپس۔ اچھا، گوٚو یہِ چھےٚ کَتھ۔ نہ حض تہٕ ماسٹر جی، تُہٕنٛدِس اَتھ سکوٗلَس منٛزٕے سون اَکھ تہِ چھُ پَران۔ نہ حض، ارشاد صٲب حض، نہ حض، تٔمِس کیٛاہ دٔلیٖل؟ مےٚ نہٕ باسان سُہ آسہِ گۄڈٕ پاس۔ مےٚ چھُنہٕ تٔمِس پٮ۪ٹھ یقیٖن بِلکُل تہِ کِہیٖنۍ۔ مےٚ کیٛاہ باسان سُہ آسہِ پاس؟ نہ حض، تُہُنٛد رِزَلٹ ما وٕچھوٕ تۄہہِ؟ کیٛاہ چھُ، پاسٕے چھا کِنہٕ واپسٕے چھا سٲلِم ٹھیلہٕ ہٮ۪تھ آمُت؟ نہ حض تہٕ غلام نبی صٲب، اَتھ حض چھُ پٮ۪وان پَرُن۔ اہن حض، تُہُنٛد نیٚچوٗ سُہ چھُ یِوان ہفتس منٛز اَکہِ لٹہِ سکوٗل۔ نہ حض، تَتہِ کیٛاہ پَرِ سُہ؟ سُہ نہ حض سکوٗل تہِ یِوان کِہیٖنۍ۔ ییٚمِس بَچَس پاس چھُ آسان گژھُن، تٔمِس حض پٮ۪وان محنت کَرٕنۍ۔ اہن حض، تُہُنٛد اَکھ نَے یِوان سکوٗل تہٕ سُہ کیٛاہ محنت کَرِ ہا؟ مےٚ نہٕ باسان سُہ تہِ آسہِ ہا گَرِ پَران۔ نہ حض، تٔمِس حض آمُت سٲلِم ریپیرٕے۔ ژور کِتابہٕ حض چھَس آمژٕ واپس۔ بوزوا؟ وۄنۍ نہ حض ؤنۍزیوس نہٕ کِہیٖنۍ۔ یہِ حض چھُ آسان یُتھُے۔ اَتھ کیٛاہ کَرو؟ کانٛہہ گژھان پاس، کانٛہہ گژھان فیل۔ چلو، دِیِو حض مےٚ اِجازت، بہٕ حض نیرٕ۔ ذلیل و خوار کوٚرُس بہٕ أمۍ نیٚچی پنٕنۍ۔ صرف اوسُم ونان یتھ ؤریس، بہٕ گژھٕ کامہِ تہٕ بہٕ گژھٕ کامہِ۔ مگر مےٚ ٲس نہٕ پَے کہِ یہِ والہِ میون ناو ربہِ منٛز۔ رب متھنٲو أمۍ میٲنِس ناوس تہٕ عزتس۔ آز ترٛاوَن نہٕ سُہ بہٕ بِلکُل تہِ کِہیٖنۍ۔ تٔمۍ منٛدچھووُس بہٕ سٲرسٕے۔ محلٕکۍ شُرۍ چھِ گٔمٕتۍ پاس، مگر سُہ چھُ آمُت فیل، تٔمِس چھُ آمُت ٹھیلَے واپس۔ آز ترٛاوَن نہٕ بہٕ سُہ بِلکُل تہِ کِہیٖنۍ۔ دٮ۪دے، دٮ۪دے، مےٚ وَن تہٕ بابہٕ کَتہِ؟ بابہٕ درٛاوَے کامہِ کِنہٕ سُہ چھُ گَرے؟ دٮ۪دے، سُہ کَتہِ بابہٕ؟ ہا؟ ناو ارشاد صٲبہ، لَجہِ پَنٕنۍ دٮ۪د ناوَس۔ ناو ارشاد صٲبہ، سُہ ہاو درٛاو یِتھَے کٲٹھۍ، سُہ ہاو درٛاو یِتھَے کٲٹھۍ کامہِ۔ ناو تٔمِس ہاو ٲس أکِس جایَن آمٕژ کٲم۔ سُہ ہاو درٛاو أکہِ یِتھَے کٲٹھۍ۔ نیر بہٕ ہاو ہوٚتھَس ٹیبلَس پٮ۪ٹھ۔ نیر بہٕ ہاو پھِرَے چاے۔ کیٛاہ دٔلیٖل خٲرٕے چھا؟ ژٕ کیٛازِ چھَن مال ژھانڈان صُبحٲے پگہٲے؟ بیٚہہ چاے، نیر بہٕ اَنَے اوٚتھُے چاے۔ دِدِ، بہٕ موٗدُس۔ بہٕ چھُس دَپان، بابَس گٔژھ وۄنۍ پَے لَگٕنۍ اورٕ کُنہِ جایہِ۔ راتھٕے درٛاو دِدِ رِزَلٹ، راتھ شامنَسٕے درٛاو رِزَلٹ۔ بہٕ ییٚمہِ ساتہٕ کامہِ پٮ۪ٹھ آوُس نا، تَمے ساتہٕ درٛاو رِزَلٹ۔ مےٚ کَرنوو رِزَلٹ چَک۔ مےٚ چھِ دِدِ ژور کِتاب واپَس۔ بہٕ اوسُس دِدِ سونٛچان، اگر میٛٲنِس بابَس لٔج پَے، سُہ ژھٕنہِ مےٚ مٲرِتھ، سُہ ژھٕنہِ مےٚ زِندَے کَترٲیِتھ۔ اَمی موٗجوٗب اوسُے پرٛژھان دِدِ زِ بابہٕ کَتہِ؟ مےٚ نَے چھُنہٕ فِکرے تَران بہٕ کیٛاہ کَرٕ۔ مےٚ نَے پوٚر نہٕ کِہیٖنۍ تہِ، مےٚ اوس نہٕ دِلٕے پَتہٕ لَگان پَرنَس سۭتۍ، بہٕ اوسُس پَتہٕ یِہوٚے کٲم کَران۔ بوٗزتھا دِدے؟ ناو ارشاد صٲبہ، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ ناو ارشاد صٲبہ، لٔجا پَنٕنۍ دٮ۪د ناوَس۔ نہ، ژےٚ وَنیووُے نہ مےٚ گۄڈَے۔ چٲنۍ مٲلۍ ہاو چھُ واریاہ سِتَم وٕچھمٕتۍ۔ ناو ارشاد صٲبہ، أمِس ناو چھُے برداش گژھان زِ ژٕ تہِ وٕچھکھ تِموٕے سِتَم۔ یہِ ہاو اوسُے لَگہِ ہا بَلاے اَوَے چاہان زِ ارشاد صٲب گوٚژھ پَرُن۔ ناو لَجہِ دٮ۪د ناوَس۔ سُہ نہ ہاو ترٛایی وۄنۍ۔ اگر ہاو تٔمِس پَے لٔجی، سُہ ہاو یی وٕنکٮ۪سٕے گَرٕ۔ سُہ ہاو ژھٕنی مٲرِتھ، بوٗزتھا؟ بوٗزتھا، سُہ ژھٕنی مٲرِتھ۔ ارشاد صٲبہ، لَجہِ دٮ۪د ناوَس، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ دوٚپمو حض، دوٚپمو یہِ اَڑٕ ژوٚٹ کٔڑِوُن جلدی نٮ۪بر۔ یہِ چھا وٕنہِ شیٚنٛگتھٕے نِندرِ منٛز چھا کِنہٕ ووٚتھ؟ یہِ تُلِوُن جلدی نِندرِ، نتہٕ حض ژھٕنن بہٕ یہِ بِسترسٕے منٛز مٲرِتھ۔ بوٗزوا؟ مےٚ ؤنِو جلد از جلد چھُ کَتہِ سُہ؟ بہٕ نہ حض ترٛاوَن نہٕ آز سُہ بِلکُل تہِ کِہیٖنۍ۔ تٔمۍ پھٕٹروو آز مٲلۍ سُنٛد دِل پوٗرٕ۔ تٔمۍ حض پھٕٹروو میون دِل۔ تٔتھۍ سۭتی وولُن میون سٲلِم تہِ عزت۔ سُہ مِلناوُن سٲلِم عزت مِلنووُن، سٲلِم عزت مِلنوو تٔمۍ ربہِ منٛز آز۔ بوٗزوا؟ سُہ أنِوُن جلدی نٮ۪بر۔ دَپُس، وۄتھ جلدی نِندرِ۔ نتہٕ ؤنِو مےٚ کَتہِ چھُ سُہ۔ بہٕ گژھٕ پانَے توٚتَس۔ بہٕ ترٛاوَن نہٕ یہِ اَڑٕژوٚٹ بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَس، کیٛاہ حظ دٔلیٖل، کیٛاہ حظ دٔلیٖل؟ خٲرٕے چھِ حظ؟ أمۍ کیٛاہ حظ کوٚر وۄنۍ یوٗتاہ؟ نہ حظ، نہ حظ، سُہ حظ اوس بِچور أکِس شۄنٛگِتھ، وۄنۍ حظ چھوٚلُن بُتھ تہٕ وۄنۍ ژاو کِچنَس منٛز چاے چیٚنہِ۔ سُہ حظ اوس أتھی نانہِ نِش بِہِتھ، خٲرٕے چھِ حظ، کیٛاہ حظ دٔلیٖل؟ کیٛاہ حظ دٔلیٖل، خٲرٕے چھا؟ تُہۍ کیٛازِ نہٕ وَنان؟ تۄہہِ کیٛازِ ییٖژاہ شرارت کھٔژمٕژ، خٲرٕے چھا؟ نہ حظ، تہٕ ترٛٲیِو مےٚ وٕنکٮ۪س جاے۔ تۄہہِ تَریو پانَے فِکرِ تہٕ تٔمۍ اَڑٕژَٹۍ چھُ کیٛاہ کوٚرمُت۔ مےٚ ترٛٲیِو تُہۍ جاے، مےٚ دِیِو تُہۍ کِچنَس منٛز اَژنہٕ، بہٕ ترٛاوَن نہٕ آز سُہ زِندٕ بِلکُل تہِ کِہیٖنۍ۔ تُہۍ ترٛٲیِو مےٚ جاے، روٗزِو تُہۍ سایڈَس۔ دوٚپمَے اَڑٕژَٹہِ، اوٚتامَتھ درٛایَکھ ژٕ خٲلی مٲلِس پٮ۪ٹھ تہٕ گٔیوکھ کٲم کَرنہِ، مگر وۄنۍ نہ تھوٚوُتھ نہٕ محلَس منٛز، یَتھ گامَس منٛز نہ تھوٚوُتھ نہٕ میون عزت بِلکُل تہِ کِہیٖنۍ ژےٚ۔ بوٗزتھا؟ وۄنۍ بوز میٲنۍ کتھ، بہٕ ہا پھٕٹراوے زنٛگہٕ اگر ژٕ أزکہِ بعد گرِ نٮ۪بر درٛاوُکھ، بوٗزتھا؟ بہٕ ہا اننے ژےٚ ماسٹر تہِ یوٗرۍ، سُہ ہا پرنایی ژےٚ گرے۔ وۄنۍ نہ چھی نہٕ ژےٚ اور نٮ۪بر نیرنٕچ ضوٚرتھ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ پرٛایویٹ ایٚگزام ہا آسکھ دِوان، مگر ژےٚ ہا چھی پرُن وۄنۍ گرے، بوٗزتھا؟ مٲلۍ سٕنٛز کتھ تھٲیزِ یاد، یوٚتام نہٕ پرناوتھ توٚتام چھُم نہٕ غلام نبی ناو، بوٗزتھا؟ بیٚیہِ چھُس نہٕ چون مول اگر نہٕ بہٕ ژٕ پوٗرٕ پرناوتھ۔ بابا، اَکہِ لَٹہِ پرٛژھ زِ ہا مےٚ زِ ژٕ کیٛازِ درٛاوُکھ کامہِ؟ بابا، بہٕ نہ درٛاوُس نہٕ پنٛنیو عٲشو تہٕ آرامو موٗجوٗب کامہِ کِہیٖنۍ تہِ۔ بابا، یُس مےٚ گَرِچ حالت وٕچھ نا، أمۍ ہا کوٚرُس بہٕ مجبوٗر۔ مجبوٗری منٛز ہا پیوٚو مےٚ یہِ قدم تُلُن، کامہِ نیرُن۔ نَتہٕ چھُنہٕ مےٚ شوق بابا کِہیٖنۍ تہِ زِ بہٕ نیرٕ یَتھ وُمرِ منٛز نیرٕ بہٕ کامہِ تہٕ بہٕ کَرٕ پانَس سوٗر۔ بابا، یِم مےٚ یار دوس چھِنہ، تِم ہا چھِ عٲش کران وٕنکٮ۪س، کیٛازِکہِ تِمن ہا چھِ گرِ تِژھٕے اِنکم، مگر اَسہِ نہ چھُنہٕ تیُتھ کِہیٖنۍ تہِ حِساب۔ بوٗزتھا بابا، اَمہِ موٗجوٗب ہا پیوٚم نیرُن۔ مےٚ ہا دوٚپ بہٕ کَرَے ژےٚ مدد، ژےٚ مِلی ڈوٚکھ۔ بہٕ نہ یِمہٕ نہٕ وۄنۍ یَتھ گرس منٛز واپس کِہیٖنۍ تہِ بابا۔ بہٕ درٛاوُس، بہٕ درٛاوُس، بِہِو وۄنۍ تُہی، بِہِو تُہی وۄنۍ یَتھ گرس منٛز۔